صٲب۔ بہٕ کَرٕ عماد صٲبَس فون۔ السلام علیکم۔ عماد صٲب، ٹھیٖک چھِوٕ؟ آ، اَصٕل۔ آ، دادِ شُرٮ۪ن۔ آ، بَتہٕ کھیوٚو، بَتہٕ کھیوٚمُت ییٚکیٛاہ 10 مِنَٹ۔ اچھا، ٹھیٖک۔ بہٕ اوسُس تۄہہِ کَتھ نِوان۔ ؤنِو۔ مےٚ چھِ گَرِکۍ رِشتہٕ ژھانٛڈان۔ آ۔ مےٚ چھُ ناو ٹاٹھہِ، سُہ چھُ مےٚ بالغ گوٚمُت۔ آ۔ بہٕ کَرٕ پَنُن خانٛدر۔ اچھا، ٹھیٖک۔ مےٚ چھِ تۄہہِ وَنان، أسۍ نِمو تُہۍ سکوٗل گَرِکۍ مےٚ سوٗزمُت۔ آ۔ اگر تۄہہِ تِم وعدٕ یاد چھُو نا، تِم پرٛٲنۍ وعدٕ۔ نَتہٕ اگر مٔشِتھ چھُ گوٚمُت، تیٚلہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ ییٚلہِ بہٕ لاگہٕ تُہٕنٛدِ موٗجوٗب گَرِکٮ۪ن بٕتھِ، تُہۍ کَم لٔگِو؟ تیٚلہِ کر سوٗزِو تُہۍ گَرِکۍ؟ اچھا، ٹھیٖک چھُ، پَگاہ سوٗزِو۔ اَدٕ کیٛاہ، بِہِو خۄدایَس حوالہٕ، مےٚ کھٔژ نِندٕر، بہٕ شۄنٛگہٕ۔ اچھا۔ گوٚو گُلزار صٲبَس، یہِ گوٚو مۄختیار صٲبَس۔ یِم گٔے دِنۍ ہُمِس نواز صٲبَس۔ آ، بَس، باقٕے۔ ڈیڈی۔ وعلیکُم السلام۔ ژٕ چھُکھا ٹھیٖک؟ آ، اَصٕل پٲٹھۍ۔ ٹھیٖک پٲٹھۍ۔ شُکُر۔ ژٕ کیٛاہ اوسُکھ کران کیٛاہ تام ناو؟ بہٕ اوسُس حِساب اوسُس کران۔ کیٛاہ وَنَے ژےٚ بہٕ؟ قرض دٲری چھَنا گُتٕج۔ ڈیڈیا، مےٚ ٲسٕے ژےٚ کَتھ اَکھ وَنٕنۍ۔ اَدٕ وَن، کیٛاہ کَتھ؟ وَنان چھُس نہٕ بہٕ مگر وَننَس۔ ہے، وَن، بہٕ ژےٚ مول چھُسے، ییٚلہِ مےٚ وَنَکھ، تیٚلہِ کٔمِس وَنَکھ؟ بہٕ اوسُس دَپان وۄنۍ بہٕ چھُس وۄنۍ بالِنٛگ تہِ، وۄنۍ کَرٕہَکھ مےٚ کُنہِ جایہِ خانٛدر۔ چلو ٹھیٖک۔ گَرِ تہِ حظ چھےٚ پرٛابلِم گژھان واریاہ۔ اَسہِ حظ چھےٚ زَنہِ ہِنٛز پرٛابلِم چھِ اَسہِ ضروٗری۔ اَدٕ بہٕ کَرَے عٲش کٔرِتھ۔ اگر چھے نظرِ تل کانٛہہ، وَن تیٚلہِ، تیٚلہِ گژھٕ بہٕ وٕنکٮ۪ن۔ ہے ڈیڈی، بہٕ نہ چھُس ژےٚ بَڑا وَننَس۔ یُس سُہ عبدالکریٖمٕنۍ کوٗر چھےٚ نا، سۄے۔ عبدالکریٖمٕنۍ کوٗر؟ اَہَن ڈیڈی۔ ہے نالایکا، ژےٚ کِتھ کٔنۍ کوٚرُتھ تٔمِس سۭتۍ تیٚلہِ پھٔلۍ ترٛاوُن؟ ہے ڈیڈی، بہٕ مَرَے پانہٕ۔ ہے وۄتھ تھوٚد، ہَتھ اَندَر، وۄتھ تھوٚد، وۄتھ تھوٚد ییٚتٮ۪تھ۔ لٲگۍ تٔمۍ پھٔلۍ ترٛاوٕنۍ۔ میٛانہِ خۄدایا، مےٚ چھُ باسان، اَسہِ ٲس تٔمِس تہٕ مےٚ وُمرِ ہٕنٛز دُشمنی۔ مےٚ باسان، وۄنۍ پَزِ مےٚ تٔمِس نِش گژھُن ضروٗری۔ اگر أمۍ پنٛنِس پانَس کینٛہہ کوٚر، بہٕ تہِ کَتھ لاگہٕ پَتہٕ؟ نہ، تٔمِس نِش پَزِ ضروٗری گژھُن۔ مےٚ باسان، بہٕ گژھٕ گۄڈٕ تٔمِسٕے نِش۔ میٛانہِ خۄدایا، سونٛچان چھُس، بہٕ کَمہِ بٕتھِ اَژٕ اور؟ اَسہِ چھےٚ پرٛٲنۍ دُشمنی۔ گژھٕ ہا تہِ نہٕ کینٛہہ، مگر گژھُن چھُم ضروٗری۔ اگر نیٚچوۍ کینٛہہ کوٚرُم، بہٕ کَتھ لاگہٕ پَتہٕ؟ میٛانہِ خۄدایا، وۄنۍ کٔرۍ زِ ژٕے سہل، وۄنۍ تہِ ووتُس۔ فنٛدٕ فنٛدٕ بوز، لٲنۍ ژوٗرو، چنٛدٕ اوس تہٕ گوٚو خٲر۔ مۄکلے سٲری پونٛسہٕ وٲلِم سورُے نَس۔ وعلیکُم سلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ صحت چھُو حظ ٹھیٖک؟ شُکُر، شُکُر خۄدا صٲبَس کُن۔ ژٕ گوٚکھ حظ یوکُن؟ ہے، کیٛاہ وَنَے؟ أمۍ نیٚچوۍ ووٚنُن، دوٚپُن، یِتھ کٔنۍ، یِتھ کٔنۍ چھےٚ دٔلیٖل۔ کیٛاہ دٔلیٖل؟ بہٕ ہسا چھُس آمُت حلم دٲدۍ، دِ کوٗر یوٚتام یوٗرۍ، مےٚ گژھِ نیٚچوٗ پاک۔ ہے، بہٕ نسا دِمہٕ نہٕ، بہٕ ہسا تھاو سا یہِ حلم ولم ؤٹِتھ، گژھ سا۔ ہے، مےٚ ہسا گژھِ نیٚچوٗ پاک۔ گژھ سا۔ ہے، مےٚ ہسا گژھِ، بہٕ ہسا چھُس حلم ژٕ کَمہِ بٕتھِ ژاوُکھ میٛانہِ دروازٕ؟ ژٕ کَمہِ بٕتھِ ژاوُکھ میٛانہِ دروازٕ؟ ہے، مےٚ ہسا چھِ پَے، اَسہِ چھےٚ پرٛٲنۍ دُشمنی۔ وۄنۍ چھُس بہٕ آمُت آز حلم دٲدۍ۔ ژےٚ مٲرتھا مےٚ تَمہِ دۄہ خانٛدارِنۍ؟ مےٚ گژھِ تہِ مٔشِتھ؟ ہے، بہٕ چھُس گۄناہ۔ یہِ ہسا چٲنۍ غلطی تہِ۔ کیٛاہ غلطی چھےٚ میٛٲنۍ؟ اگر میٛٲنۍ ٲس نا 60%، 40% ٲس چٲنۍ تہِ۔ ہے، ژےٚ ہسا ترٛووُتھ مےٚ تَمہِ دۄہ بَتہٕ لیٚجہِ زَہر۔ مےٚ دوٚپ، ژےٚ آسی یہِ مٔشِتھ گوٚمُت، ژےٚ چھی وٕنہِ تہِ یاد۔ مےٚ دوٚپ، أسۍ مۄکلاوو یہِ دُشمنی، ژٕ چھُکھ نہٕ مانٲنی۔ بہٕ سا گنٛڈٕ کورِ پننہِ کٔنۍ، پتہٕ ژھٕنن دٔریاوس، مگر تٔمِس چٲنِس بدبختس ذلیل لٔڑکس دِمہٕ نہٕ بہٕ نیتھٕر کینٛہہ۔ ہے، بہٕ ہسا چھُس آمُت حلم دٲری۔ ژٕ گژھ دفعہ میانیو نظرو تل، دفعہ گژھ ییٚتہِ۔ رشتہٕ کرہس۔ مےٚ چھَنہٕ پتہ میٲنۍ کوٗر آسہِ ییٖژاہ ذلیل، ییٚمہِ ساتہٕ سۄ ترٛاوَن نہٕ بہٕ کینٛہہ۔ ژٕ صبر۔ ہیلو، آ فیاض صٲب، تُہۍ کٔرۍتو اکھ چیٖز کٲم، مےٚ ٲس یہِ بٔچی، بہٕ کرٕ ہا أمِس نیتھٕر۔ اصل پہمتھ لٔڑکہٕ وٕچھتَن کُنہِ جایہِ، یہِ گوٚژھ مگر وِدِن ڈیزَس منٛز گژھُن۔ آ، پتہٕ چھُ مےٚ فارِن گژھُن پانہٕ۔ اَدٕ حظ، بیٚہہ سا خۄدایَس حوالہٕ، السلام علیکُم۔ اوس مےٚ یہِ پرٛون دُشمن میون، نیتھٕر دِمَس۔ او، تٔمِس چھَس راے، أمِس کَرٕ بہٕ جلدی خانٛدر کٔژَن تام دۄہَن منٛز۔ گژھنَس نیٚچوٗ پاگل، ہر کٲنٛسہِ گژھتَنَس۔ مےٚ کیٛاہ تٔمِس سۭتۍ؟ تٔمۍ سوٗنٛچا تَمہِ دۄہ میون؟ وۄتھ سا پانہ تَر اَپور۔ أمِس بدبختس وَنے نا مےٚ، بہٕ نہ گژھٕ نہٕ اور۔ وٕچھ کِتھ کٔنۍ کوٚرُس بہٕ أمۍ اَتہِ بے عزت پٲٹھۍ۔ أمِس نالایکَس وَنے مےٚ، بہٕ نہ گژھٕ نہٕ اور۔ اَسہِ چھےٚ پرٛٲنۍ دُشمنی۔ اَدٕ ییٚلہِ نہٕ مونُن، وٕچھ کِتھ کٔنۍ کوٚرنَس وۄنۍ اَتہِ۔ یَپٲرۍ چھُ وَنان تُہُنٛد پھیران تہِ کیٛاہ کَرٕ؟ اگر تٔمِس کینٛہہ گوٚو، بہٕ کَتھ لاگہٕ پَتہٕ؟ میٛانہِ خۄدایا، وۄنۍ کَر ژٕے پَنُن وِچار۔ خۄدایا، مےٚ ڈیڈی سوٗز رٲتۍ، سُہ نہ چھُنہٕ وٕنہِ یِوٲنی۔ خبر خٲر سانٕے چھا؟ خبر دیُتا عبدالکریٖمن، دیُتا تٔمۍ اَسہِ نیتھٕر کِنہٕ نہ؟ میٛانہِ خۄدایا، گوٚژھ آسُن خٲر سانٕے میون ڈیڈی۔ کیٛاہ پَے چھِ کیٛاہ دٔلیٖل چھِ؟ پٮ۪ٹھٕ چھِ تِمن پننی دُشمنی ٲسمٕژ کیٛاہ تام لۄکچارٕچ۔ تِمو گوٚژھ آسُن تٔمۍ ڈیڈیَس سۭتۍ بکواس کوٚرمُت۔ ڈیڈیا، کیٛاہ ووٚنوٕ مےٚ؟ خٲرٕے چھا؟ ہے، وۄتھ تھوٚد دفعہ گژھ مےٚ تھی ییٚتٮ۪تھ۔ خٲرٕے چھا ڈیڈی؟ ژےٚ کیٛاہ چھُے؟ ژےٚ وَنے مےٚ بہٕ نہ گژھٕ نہٕ تور۔ ہے ڈیڈیا، کیٛاہ ووٚنوٕ مےٚ؟ خٲرٕے چھا؟ ہے، وۄتھ تھوٚد دفعہ گژھ مےٚ تھی ییٚتٮ۪تھ۔ خٲرٕے چھا ڈیڈی؟ ژےٚ کیٛاہ چھُے؟ ژےٚ وَنے مےٚ بہٕ نہ گژھٕ نہٕ تور۔ کیٛازِ؟